دوستو، یُس راتھ ماجد گُروٗ مورُکھ، ٲخِر سُہ کیٛاہ مور، أسۍ کَرو یَتھ ویٖڈیوَس منٛز تٔمۍ سٕے مُتعلِق کَتھ۔ تُہۍ کٔرۍزیو نہٕ یہِ ویٖڈیو سِکِپ کینٛہہ، بہٕ وَنو تۄہہِ سورُے کینٛہہ، سُہ کیٛاہ مور، اَصلی کیٛاہ مسلہٕ چھُ۔ تو let's start the video. دوستو، یُس ماجد گُروٗ اوس، یہِ چھُ اوسمُت یار گُجر گینگ ہُنٛد نفر۔ بیٚیہِ دوستو، أمۍ برونٛٹھ مارے مہران علی، تٔمِس تہِ دیُت کٔمۍ تام اَننون گن مینن سڑکہِ پٮ۪ٹھ شاٹ، سُہ أنِن مٲرِتھ۔ یِم چھِ ٲسمٕتۍ گُجر گینگ ہٕنٛدۍ نفر۔ دوستو، TRF group اکھ چھُ، تِم چھِ وَنان، أمۍ چھِ مارنٲومٕژ زٕ ریبل، یہِ مور اَسہِ، تِمو ہیوٚتُکھ یہِ ذِمہ، یہِ مور اَسہِ۔ بیٚیہِ چھُ، یہِ چھُ اوسمُت سرینگرَس منٛز کھوژناوان یِمن دُکاندارَن۔ دوستو، ٲخِر چھُنہٕ پوٗرٕ پتہ کینٛہہ یہِ کیٛاہ مور، مگر یِتھ پٲٹھۍ چھُ TRF group اکھ چھُ، تِم چھِ وَنان یہِ مور اَسہِ، مگر یہِ چھُنہٕ پراپر پتہ کہِ تِمو مورا کِنہٕ یہِ چھُ بیٚیہِ کٲنٛسہِ مورمُت۔ دوستو، أمِس ٲس یوٗٹیوٗب چینل اکھ تہِ، یَتھ زَن اوس ناو ماجد گُروٗ۔ تَتھ پٮ۪ٹھ اوس أمۍ ریٖل ویٖڈیو اکھ ترٛوومُت۔ گۄڈٕنٮ۪تھ ہاوو بہٕ سُہ تۄہہِ، پتہٕ پکو أسۍ برونٛہہ کُن۔ جس نے غلطی کی ہے، اسے سزا ملے گی۔ دوستو، ماجد گُروٗ، خدا کَرِ أمِس جنت الفردوس عطا۔ دوستو، بہٕ چھُسے تۄہہِ رِکویسٹ اکھ کران، یِم گینگ وینگ ما بنٲیِو کینٛہہ، کیازِ کہِ اکھ کہاوت چھِ، پنُن رتھ پانس متھ۔ یہِ یورٕ کرو کٲنٛسہِ سۭتۍ، تی چھُ اورٕ پانس واپس میلان۔ دوستو، تُہنٛز راے کیٛاہ چھِ بیٚیہِ اتھ متعلق؟ تۄہہِ کیٛاہ چھُو باسان، أمِس سۭتۍ کیٛاہ آسہِ گوٚمُت، یہِ کیٛاہ مور؟ تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ میٛٲنۍ چینل وٕنہِ تہِ سبسکرایب کٔرمٕژ چھُو نہٕ کِہیٖنۍ، میٛٲنۍ چینل کٔرِو جلدی سبسکرایب، کیازِ کہِ میٛٲنۍ چینل پٮ۪ٹھ چھُ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت۔